اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ 12 سپٹمبر 2020۔ کلاس چھُ پرائمری، ففتھ پرائمری، تہٕ سبجیکٹ کشمیری، کٲشُر۔ ٹاپک سون چھُ مہراج گلاب سنگھ، مہاراجا گلاب سنگھ۔ یہِ لیسن چھُ گوٚبرو آز پرُن۔ گوٚبرو، تُہۍ کٔرِو سٲری پنٕنۍ کِتاب، پیج نمبر 123، 123 پیج نمبر۔ أسۍ پرو آز یِہوٚے سبق۔ وٕچھو گوٚبرو، مہاراجا گلاب سنگھ، ریاست، رازٕ، سٕژل، سالار، ویروت، قبضہٕ، برطانوی سرکار، بٲنی کار تہٕ سیاح۔ یعنی أسۍ وٕچھو یِم، سٕژل معنی گوٚو سَتھ کرن وول، یعنی کھرٛپہٕ۔ لایہِ گوٚو محبت، دادٕ یُن گوٚو ہیٚنٛدۍ مذہب مُطابِق مۄرد آوارن منٛز زالُن۔ ہیٚنٛدۍ مذہب مُطابِق مۄردٕ آورِن منٛز زالُن۔ تَتھ چھِ وَنان دَہ دیُن۔ ہاں، دَہ دیُن۔ کرتب گوٚو ہُشٲری، سامان، ہُنر ورتاوٕنۍ یا مہارت۔ پتہٕ گوٚو جٲگیٖر گوٚو زٔمیٖن یا علاقہٕ یُس سرکار کٲنٛسہِ بخشہِ، جٲگیٖر۔ معاہدٕ گوٚو وعدٕ قرار، لیکھِتھ عہدٕ نامہٕ۔ ویروت گوٚو بہادُری۔ وۄنۍ پرو أسۍ سبق۔ جوٚمِس منٛز چھِ واریاہ تِتھۍ شخص ؤتھمٕتۍ یِمو سٲنِس ریاستس پٮ۪ٹھ سرٛاوُن اثر چھُ ترٛوومُت۔ مہاراجا گلاب سنگھ چھُ یِتھیو شخصو منٛز اکھ۔ وَنان جوٚمِس منٛز چھِ واریاہ تھدِ پایِکۍ شخص پٲدٕ گٔمٕتۍ، یِمو منٛز سٲنِس ریاستس منٛز، یعنی سٲنِس ریاستس پٮ۪ٹھ سرن اثر چھُ ترٛوومُت، یعنی بڑٕ بڑٕ اثرات تِمو ترٛٲومٕتۍ۔ یِتھے پٲٹھۍ اوس مہاراجا گلاب سنگھ تہِ چھُ یِتھوے شخصو منٛز اکھ شخصا۔ گلاب سنگھ زاو نہٕ کُنہِ مہاراجا سٕنٛدِس گرس منٛز۔ وَنان یُس گلاب سنگھ اوس، یہِ زاو نہٕ کُنہِ بادشاہ گرس منٛز، بلکہِ اوس سُہ أکِس زمیٖندار سُنٛد نیٚچوٗ۔ کس نیٚچوٗ اوس؟ سُہ اوس، یہِ اوسمُت چھُ أکِس زمیٖندار، أمِس مول اوس زمیٖندٲری کران۔ تس اوس ناو میاں کشور سنگھ۔ أمۍ سٕنٛدِس مٲلِس اوس ناو میاں کشور سنگھ، یُس سامبا پٮ۪ٹھ 8 میٖل دوٗر اندرواہ ناوٕ کِس گامس منٛز روزان اوس۔ یہِ ہسا اوس أمۍ سُنٛد مول سامبا پٮ۪ٹھ 8 کِلوٗمیٖٹر دوٗر، یتھ گامس ناو چھُ اندرواہ، تتہِ اوس روزان۔ أتھۍ گامس منٛز زاو گلاب سنگھ۔ أتھۍ گامس منٛز کیٛاہ زاو؟ گلاب سنگھ۔ کر زاو؟ 1792 عیسویس منٛز۔ کر زاو گلاب سنگھ گوٚبرو؟ 1792 عیسویس منٛز۔ لۄکچارس منٛز اوس گلاب سنگھ سٮ۪ٹھاہ سٕژل شُر، یعنی بے غٲرت شُر اوس یہِ۔ کیٛاہ اوس یہِ؟ سٕژل شُر معنی گوٚو، یعنی صحت کرن وول، یعنی صحت اوس کران، یعنی اورٕ یورٕ اوس یہِ درفٕدری کران، آوارگی کران۔ پرنُک لیکھنُک اوس نہٕ تس کانٛہہ شوق۔ سُہ اوس نہٕ پرنس لیکھنس کُن دِوان توجہ کینٛہہ۔ تہٕ دۄہے گژھٮ۪س گُرۍ سوٲریا آسٕنۍ۔ یہِ اوس ونان خٲلی گژھِ مےٚ آسُن دۄہس گُرۍ سوٲرۍ۔ تس ٲس مٲلۍ سٕنٛدِ کھۄتہٕ پننِس بٔڑِس بٲیِس سۭتۍ زیادٕ لَے۔ أمِس کس ٲس زیادٕ پہن لَے؟ لَے معنی گوٚو محبت۔ لَے معنی گٔے محبت۔ أمِس اوس زیادٕ پہن مٲلۍ سٕنٛدِ کھۄتہٕ پننِس بٔڑِس بٲیِس۔ بٔڑِس بٲیِس اوسُس ناو زوراوار سنگھ۔ أمۍ سٕنٛدِس بٔڑِس بٲیِس کیٛاہ اوس ناو؟ زوراوار سنگھ، یُس زن پانہٕ سخ ترٛکُر فوجی اوس۔ سُہ اوس پانہٕ ترٛکُر، ترٛکُر معنی گوٚو شرٲرتی، وُلٹہٕ فوجی۔ تٔمۍ ہیٚچھنوو گلاب سنگھ واریاہ کرتب، واریاہ کرتب ہیٚچھنووُن۔